السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو سبسکرائب ضرور کرنا اور ویڈیو کو لائک شیئر کرنا۔ آج ہے ہماری ریسپی مۄنٛجہِ ہاکھ۔ یِم چھِ مےٚ نِمژٕ نِکرٲیِتھ مۄنٛجہِ ہاکھ۔ یہِ چھُ مےٚ تھوٚومُت واش کٔرِتھ۔ یَپٲرۍ نیوٗ مےٚ پریشر کُکرَس منٛز تیٖل، یِم کَرہوکھ أسۍ فرٛاے اَتھ منٛز۔ یِم رَنوکھ أسۍ سِمپٕل طریٖقَس۔ اَتھ ترٛوو نہٕ مےٚ کٕہٕنۍ تہِ مصالہٕ۔ وۄنۍ کَرٕ بہٕ اَتھ لیٚدرِ چمچہٕ اَکھ ایڈ، کَرون اَصٕل پٲٹھۍ فرٛاے۔ ییٚتٮ۪ن گٔے یِم فرٛاے تہٕ وۄنۍ کَرو أسۍ اَتھ تھوڑا بٲدیان ایڈ۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن چمچہٕ زٕ۔ کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ کَرون أسۍ اَتھ آب لیٖٹر اوٚڑ ایڈ۔ کَروس لِڈ کَوَر، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، مۄنٛجہِ ہاکھ گوٚو تیار۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو ضروٗر۔ کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈ بیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو پَنُن خیال، دُعاہَن منٛز تھٲیزیو یاد۔ اللہ حافظ۔